الفقہ الاکبر میں یہ بات ہے، ووالدہ ماتا علی الکفر کی وضاحت میں، آپ والدین کے بارے میں کیا ہے؟ یا تو گژھِ مسئلہٕ فِکرِ تَرُن۔ یہِ چھِ اکھ کِتاب اکھ، الفقہ الاکبر۔ یہِ چھِ دَپان لیٚچھمٕژ حضرت امام ابو حنیفہ۔ تِمن آو پرٛژھنہٕ، حضور علیہ السلام سٕنٛدۍ والدین کیٛاہ چھِ؟ تِم چھا مُسلمان کِنہٕ کِہیٖنۍ تہِ نہٕ؟ یَتھ تَتھ منٛز حظ چھُ لیٚکھِتھ، ووالدہ ماتا، حضور علیہ السلام سٕنٛدۍ والدین ہسا موٗدۍ کُفرَس پٮ۪ٹھ۔ یہِ چھُنہٕ تَتہِ کینٛہہ۔ تَتہِ ٲسۍ لیٚکھِتھ، ووالدہ ما ماتا علی الکفر۔ تِہِنٛدۍ والدین ہسا موٗدۍ نہٕ کُفرَس پٮ۪ٹھ۔ ما ژھُن کٔمۍ تٔمۍ ژٔٹِتھ۔ کیٛاہ ژھُنُکھ؟ نتیٖجہٕ کیٛاہ کوٚرنَس؟ ارے ما کیٛاہ کوٚرنَس؟ ما گوٚو نہی، ژھُنُس ژٔٹِتھ اَتھ منٛز۔ وجہ کیٛاہ چھُ؟ کُفر کَس وَنو أسۍ؟ کُفر وَنو أسۍ، یَس زَن دیٖن دِمو أسۍ، پَتہٕ کَرِ سُہ دیٖنَس اِنکار۔ یَس زَن أسۍ دعوت دِمو، سُہ کَرِ دعوتَس کیٛاہ؟ حضور علیہ السلام چھُ وُنہِ دُنیاہَس منٛز یِنَے، باب صٲب گٔے۔ باب صٲب؟ تٔمۍ کوٚرا دیٖنَس اِنکار؟ کوٚر نا دیٖنَس؟ وۄنۍ کَتھ وَنو سُہ کٲفِر تَس؟ یِتھَے کٔنۍ والدہ محترمہ، حضور چھُ عمرِ شریف وۄنۍ 6 ؤری، والدہ محترمہ گٔے، آمنہ گٔے۔ آمنہ، ییٚلہِ آمنہ تہِ گٔے، تو حضور چھُ وُنہِ نبوت ترنَے، تٔمۍ کوٚرا اَتھ اِنکار؟ اور قرآن چھُ وَنان، وما كنا معذبين حتى نبعث رسولا۔ أسۍ دِمو نہٕ کٲنٛسہِ تیٖتِس کالس سزا، یَس کالس نہٕ دعوت واتہِ، پتہٕ دعوتس اِنکار کرِ۔ یِمن آے نہٕ دعوت دِنہٕ کِہیٖنۍ تہِ نہٕ، اس لیے تِمن ہیٚکہِ نہٕ اِنکار تہِ کٔرِتھ، اس لیے یِمن ہٮ۪کو نہٕ کُفرُک فتوا لگٲیِتھ۔ یِمن چھِ أسۍ وَنان اہلِ فترت۔ اہلِ فترت ما گوٚو سُہ زمانہٕ، تِم لُکہٕ یِمن دعوتُک پیریڈ ووت نہٕ کِہیٖنۍ تہِ نہٕ۔ تِہنٛدِس بارس منٛز چھِ آمٕژ، علامہ جلال الدین سیوطن چھِ اتھ پٮ۪ٹھ ستھ کِتابہٕ لیٚچھمٕژ۔ کٔژ؟ یُس یژھِ تفصیٖل، سُہ کیٛاہ پَرِ؟ تِم کِتاب پَرن، یَتھ منٛز چھِ لفظ یہِ تو ما ماتا علی الکفر، تِمو سُہ موٗدۍ نہٕ کُفرَس پٮ۪ٹھ۔